مےٚ کوٚرُکھ سوال، ژےٚ حظ دِژ کیٛاہ تام نٔو ٹایمِنٛگ اکھ کیٛاہ تام۔ مےٚ دوٚپ، مےٚ نا پانَس پَتہ صُبح کر گژھان تہٕ شام بہٕ کُس ٹایمِنٛگ دِمہٕ۔ دوٚپُکھ، ہے، ییٚتہِ درٛاو۔ مےٚ دوٚپ، مےٚ دِژ ٹایمِنٛگ، سۄ دِژ نہٕ مےٚ یۄہَس کینٛہہ، یہِ چھِ دِژمٕژ پَرُس، چوٗنٛکہِ اَسہِ چھُ پَرسُک مٔشراوان پَتہٕ پَکان برونٛٹھ کُن۔ اِنشاءاللہ نَیہِ ؤری تہِ آسَن بیٚیہِ سوال یِمَے۔ پَرُس تہِ گٔے، پَرُس، یہِ چھُ پَرسٕچ ٹایمِنٛگ۔ پیٲرِس بَنٲو اَسہِ کیلنڈر۔ مےٚ چھُ عزیٖز برادر حجت الاسلام جناب مولانا اشرف صٲب، تِم چھِ بسان شالی۔ ہو، تٔمۍ کوٚر اعتراض، دوٚپُن، ژےٚ کِتھ کٔنۍ دِژٕتھ ٹایمِنٛگ؟ ژےٚ کَتہِ چھے پَتہ؟ ژےٚ چھُے چَک کوٚرمُت کُنہِ جایہِ؟ بہٕ چھُس، نہ۔ دوٚپُن، ژےٚ کِتھ کٔنۍ دِژٕتھ ٹایمِنٛگ؟ اَتھ پٮ۪ٹھ زَن کوٚر افطار، زَن اوسُے نہٕ۔ روزٕ دۄہ کٔمِس کھوٚت؟ مےٚ چھُنہٕ سَنیومُت اَتھ منٛز کینٛہہ، دٔلیٖل کیٛاہ چھِ؟ لوٚگ بحث۔ تِمو أنۍ پَنٕنۍ دٔلیٖل۔ اصالت الاحتیاطس پٮ۪ٹھ گوٚو بحث۔ اوترٕ تہِ، اوترٕ، یِمن اوترٕ۔ مےٚ دوٚپ، نہ، یہِ چھُنہٕ سہل چیٖزا کینٛہہ۔ مےٚ چھِ بوٗزمٕژ کینٛہہ رِوایت، کینٛہہ سیٖرت پنٛنٮ۪ن گَرِکٮ۪ن ہٕنٛز، اسلافن ہٕنٛز۔ یہِ آیہِ مےٚ تَتھ برابر۔ مےٚ دوٚپ، نہ، یہِ چھُنہٕ کینٛہہ۔ کیٛازِ آن صٲب ییٚلہِ نٮ۪مازِ شام پَرنہِ اوس گژھان، بٲنٛگۍ ٲس آسان بانٛگ پٔرمٕژ، نٮ۪صفہٕ کھۄتہٕ ژٔر، تَمہِ پَتہٕ اوس سُہ گَرِ نیران۔ تہٕ مےٚ دوٚپ، یَتھ چھُ کیٛاہ تام؟ دوٚپمَس، دٔلیٖل کیٛاہ؟ دوٚپُن، گۄڈٕ چھُ یِمَن پرٛژھُن، تۄہہِ کَتہِ اوٚنوٕ یہِ؟ أسۍ ٲسۍ وَنان حُسینی کیلنڈر پٮ۪ٹھ۔ گۄڈٕ چھُ وٕچھُن حُسینی کیلنڈرَس اوریجن چھُ کیٛاہ، یہِ میٖقات الصلاتُک کیٛاہ چھُ۔ تَمہِ پَتہٕ چھُ تحقیٖق کَرُن، تِم کَتھ سۭتۍ چھِ بیٚہوان۔ وٕچھ سا، مےٚ وَن ژٕ ژھٔٹِس منٛز دٔلیٖل کیٛاہ گٔے۔ دوٚپُن، یورٕ چھُ بیٛاکھ اَکھ اِدارٕ کَڑان۔ اطمینان چھُ بوٚڑ چیٖز۔ سُہ کُس چھُ؟ سُہ چھُ قومس منٛز آیت اللہ العظمیٰ سید علی سیستانی حفظہ اللہ سُنٛد دفتر۔ تِمن چھُ اکھ ادارٕ تتھ منٛز نجوم، ییٚتنس مٲہِرِ علمِ فلکیات تہِ بیٚہوان چھِ تہٕ فقیہ تہِ بیٚہوان چھِ۔ یِم چھِ پانہٕ ؤنۍ بِہِتھ کران بحث مُباحثہٕ، پتہٕ چھِ یِم کڑان اکھ چارٹ اکھ کہِ یہِ ہسا گژھِ ٹایمِنٛگ صُبحٕچ، یہِ گٔے شامٕچ، ییٚتہِ 10 مِنٹ برونٛٹھ ترٛٲیِو سا سحر یا 8 مِنٹ برونٛٹھ ترٛٲیِو سا سحر۔ تہٕ اتھ ہسا چھُ اکھ چیٖز کہِ سند چھس، سند چھس یہِ کہِ یہِ چھُ أکِس مجتہد سٕنٛدِ نظرِ تحت گژھان۔ اگر أسۍ احتیاطس پٮ۪ٹھ عمل کرو، بہتر چھُ اتھ پٮ۪ٹھ عمل کرُن۔ مےٚ دوٚپمَس، بسم اللہ، اَسہِ تُل پرسہٕ پٮ۪ٹھٕ یُہُس تہِ لگوو اَسہِ سُے، سُے چھُ پکان۔ تۄہہِ چھُو نہٕ مےٚ سوال، تۄہہِ چھُو وٕچھُن تۄہہِ کَتھ پٮ۪ٹھ چھُو اطمینان گژھان، یہِ چھُنہٕ کانٛہہ مسلہٕ۔ مےٚ گوٚو یَتھ پٮ۪ٹھ اطمینان کہِ آیت اللہ العظمیٰ سیستانی سٕنٛدِ دفتر پٮ۪ٹھٕ یُس یہِ نیرِ، یہِ ہسا آسہِ صحیح۔ مےٚ دیُت یہِ۔ بیٚیہِ دوٚپ مےٚ سا بمبی ہٕنٛدِ فلٲنۍ دفتر پٮ۪ٹھٕ یہِ آسہِ، گۄڈٕ پرٛژھتو گۄڈٕ تِمن، حالانکہ مےٚ چھَنہٕ پتہ تِمن ہُنٛد، مےٚ نہ چھُ کٲنٛسہِ سوالٕے کوٚرمُت، نہ چھُ مےٚ کٲنٛسہِ پرٛژھمُتُے۔ گۄڈٕ پرٛژھتو تُہۍ، یِمن پرٛژھتوکھ، مُمکِن چھُ شاید یِمن آسہِ اَمہِ کھۄتہٕ بہتر۔ تہٕ ساروِیو کھۄتہٕ مُہِم چھُ تۄہہِ پَنُن۔ تۄہہِ چھُو پانہٕ وٕچھُن صبحِ صادق کر چھُ گژھان، مغربِ شرعیہ کر چھُ گژھان۔ اَمہِ سۭتۍ چھَنہٕ، اَمہِ سۭتۍ یِم فیس بُک بَرٕنۍ پَتہٕ، مثلاً کیو ناچٲکیو سۭتۍ یِم بُرٕ کلام کَرُن، اَمہِ سۭتۍ کیٛاہ گژھِ؟ نٮ۪مازِ صبح زانُن چھا وٲجِب کِنہٕ نہ؟ یہِ چھا وٲجِب؟ نٮ۪مازِ صبح کر چھُ؟ یہِ چھا وٲجِب؟ نٮ۪ماز کٔمِس چھِ پَرٕنۍ؟ مےٚ؟ مُجتہدَس کِنہٕ تۄہہِ؟ تۄہہِ چھو نا پَرٕنۍ نٮ۪ماز؟ اَدٕ تۄہہِ گٔژھ نا پَتہ آسٕنۍ نٮ۪مازِ صبح کر چھُ؟ تُہۍ چھِو زانٛہہ بِہِتھ وٕنہِ مثلاً نیٚبرٕ کَنہِ، اصلاً فقہ چھُنہ فقہ، سُہ کیٛاہ چھُ وَنان نٮ۪مازِ صبح کر گوٚو؟ ییٚمہِ ساتہٕ فجرِ صادق یی۔ گوٚو اگر صادق، اَتھ چھُ کاذب تہِ۔ ییٚلہِ راتھ مۄکلان چھِ، دۄیہِ طریٖقہٕ چھِ روشنی چھِ گژھان مشرق کہِ سایڈٕ۔ اکھ روشنی، یہِ چھُ یِمن رسالن منٛز لیکھِتھ، تُہۍ پٔرِو۔ اکھ روشنی چھِ کھسان سیوٚد تھوٚد، کمٕے ٹایم چھُ گژھان، یہِ چھِ گژھان واپس۔ یہِ چھِ یِتھ کٔنۍ یِوان، بیٛاکھ چھِ یِوان یِتھ کٔنۍ، اُفقس سۭتۍ۔ یہِ چھِ واریاہ گۄڈٕ، اَتھ چھِ آسان لایٹ کم، نوٗر کم، پتہٕ چھِ یہِ وارٕ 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 پھٔہلان۔ دَپان، یُتھُے تُہۍ یہِ وٕچھِو، یہِ گوٚو نٮ۪مازِ صبح۔ مےٚ ؤنۍ تو، وۄنۍ کُس مُجتہد یِیو تۄہہِ گرٕ پتہٕ گرٕ، دَپہِ، "تیٚلہِ سا تھوٚد وۄتھ، یوٚتنَس چھِ نٮ۪مازِ صبح"؟ پننہِ جایہِ چھِ۔ کٔمِس آغہٕ صٲبَس چھُ تۄہہِ گرٕ پتہٕ گرٕ پھیرُن؟ کٔمِس مولوی صٲبَس چھُ تۄہہِ؟ تھوٚد ؤتھِو، گٔژھِو وٕچھِو۔ وۄنۍ یہِ 5 بٔجِتھ 20 مِنٹ چھا کِنہٕ 5 بٔجِتھ 30 مِنٹ، یہِ کٔمِس چھُ وٕچھُن؟ تُہۍ تھٲیِو لحاظ، پتہٕ وٕچھِو کیلنڈر۔ یہِ کتیُک حساب کِتاب چھُ؟ یہِ چھُ مُکلفس پانہٕ وٕچھُن۔ ہُشارٕے چھُو نا، نب چھُ صاف، تَلہٕ سا وٕچھِو صُبحن، وٕچھِو کٔژِ بجہِ چھُ گژھان۔ اتھ کیٛازِ چھِ اَسہِ کیلنڈرس تھپھ کرٕنۍ؟ کیلنڈر ما چھُ مِلاک؟ یُس اَسہِ یہِ اوقات صلات چھِ، وۄنۍ ما چھُ مِلاک؟ ما چھُ کانٛہہ سا یہِ، یَتھ وَنو أسۍ، تیُتھ کانٛہہ کلام اَتھ، زَن چھُ قرآن۔ یہِ چھُنہ، یہِ چھُنہٕ تیُتھ کینٛہہ۔ مےٚ چھُ وٕچھُن نٮ۪مازِ صبح کر چھُ گژھان۔ مےٚ چھُ فقہ وَنان، نٮ۪مازِ صبح ہسا چھُ ییٚلہِ فجر صادق گژھِ۔ ییٚمہِ ساتہٕ ژےٚ فجر صادق گوٚو، تَمے ساتہٕ چھُ سحر گژھان تمام۔ نٮ۪مازِ شب تہِ مۄکلیو، اَمہِ پتہٕ چھُ پَرُن نٮ۪مازِ صبح۔ دۄہ گوٚو شروٗع، روزدر چھُ مےٚ روزُن اَتہِ پٮ۪ٹھ۔ ہُہ مےٚ چھُ وۄتھُن تہٕ وٕچھُن۔ آ، یہِ کَرِ، آز آسہِ اَکھ ٹایم، رٮ۪تہٕ کالہِ آسہِ بیٛاکھ، منٛزٕ وَندَس آسہِ، یہِ روزِ نہٕ اَکوے کِہیٖنۍ۔ مُکلفَس چھُ یہِ وٕچھُن۔ أمۍ پرُژھ پنٛنِس مُجتہِدَس، دوٚپنَس، مےٚ وَن حظ، یہِ نٮ۪مازِ صبح کر چھُ پَرُن؟ مُجتہِد ووٚتھُس، ییٚمہِ ساتہٕ یہِ صبح صادق گژھِ۔ دوٚپنَس، تہِ کیٛاہ حظ گوٚو؟ دوٚپنَس، اَتھ چھُ برونٛٹھ نیران اَکھ لایٹ، تَتھ چھِ یہِ شکل، سۄ چھِ جلدی زٲیِل گژھان، پَتہٕ چھِ نیران بیٛاکھ، سُے گوٚو صبح صادق۔ نہ کہِ سُہ یی تٔمِس کٔشیٖرِ منٛز وَنٮ۪س، وَلہٕ بہٕ روزَے راتَس ییٚتہِ، صُبحن ییٚلہِ نٮ۪مازِ صُبح گژھِ، بہٕ نِمَتھ ژٕ اور مٲدانَس منٛز، بہٕ ہاوَے۔ نہ، دوٚپنَس، پانہٕ وٕچھ۔ گوٚوا صحیح؟ اَکھ۔ نٮ۪مازِ شام کر گژھان؟ اَسہِ ترٛوو نا وۄنۍ سورُے، أسۍ چھِ وٕچھان چاٹ کَتہِ چھُ۔ پیشن کر گژھان؟ یِم بُزرگ یِم چھِ، یِم لۄکٹٮ۪ن چھِ وَنان، یِم بُزرگ چھِ، یِمن ؤنۍزیو۔ گرِ ما آس؟ ما آس؟ اصلاً شرعی لحاظ کِتھ کٔنۍ ہٮ۪کو أسۍ وٕچھِتھ مغرب گوٚوا یا مثلاً ظہر گوٚو؟ یہِ کِتھ کٔنۍ ہٮ۪کو أسۍ وٕچھِتھ؟ تَتہِ چھا لیکھِتھ گرِ وٕچھزیو؟ تَتہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ گرِ وٕچھزیو۔ تَتہِ چھُ لیکھِتھ کہِ ییٚلہِ تُہۍ کانٛہہ لوٗر تھٲیِو یِتھ کٔنۍ، ییٚلہِ سایہِ، یہِ چھُنا مشرق سایڈٕ کھوٚت نا، سایہِ کَپٲرۍ آسہِ؟ یہِ آسہِ اَکہِ سایڈٕ۔ ییٚلہِ أکِس جایہِ واتہِ، دوٚیمہِ سایڈٕ ہیٚکہِ سایہِ نیرُن۔ یہِ چھُ زوال۔ وۄنۍ رلٲیتو اَتھ سۭتۍ تہِ پَنٕنۍ گٔر۔ یہِ ٹایم چھُ چینج گژھان۔ اَولِ زوال چھُ یِہوٚے، گوٚو نٮ۪مازِ ظہر۔ نٮ۪مازِ مغرب کر؟ ییٚمہِ ساتہٕ آفتاب لوٚژ۔ نہ۔ اَتھ چھُ مغربِ شرعی۔ ییٚلہِ آفتاب لوسان یَپٲرۍ، ہُپٲرۍ چھِ یِوان لایٹ، وۄزٕج لایٹ چھِ یِوان، وۄزجار چھُ گژھان۔ یہِ وۄزجار چھُ وارٕ وارٕ کھسان ہیوٚر۔ اَکہِ وقتہٕ چھُ یہِ ختم گژھان۔ تُہۍ اگر رِسالہٕ پٔرِو، تَتہِ وَنیو، ییٚلہِ تُہٕنٛدِ کَلہٕ پیٚٹھِ گژھِ، یہِ چھُ گژھان زٲیِل۔ ییٚلہِ یہِ مۄکلیو، پٔرۍتو، ہُہ وٕچھتو گٔر کٔژِ بجہِ۔ پتہٕ وٕچھتو تُہۍ پانے، اصل چھُنہ مِلاک ہُہ، مِلاک ما چھُ ہُہ، یُس اَسہِ دیوارس پٮ۪ٹھ ٹٔنٛگِتھ تھوٚومُت، یتھ پٮ۪ٹھ بٔڑۍ مُجتہِد ؤتھۍ وۄنۍ بحث کرنہِ، یہِ کتہِ چھُ بنان؟ یہِ چھُنہٕ مسلہٕ، چھُ اصلی ہُہ وٕچھُن۔ یِم سٲری چیٖز بنے سانہِ سہوٗلیت خٲطرٕ۔ نتہٕ چھُ أکِس مُکلفس پانے وٕچھُن، مغرب کر گوٚو۔ مےٚ چھُ پانہٕ دَہا لٹہِ وٕچھمُت، بہٕ ونہٕ نہٕ ناو، واریاہن جاین، یہِ حُمرۂ مشرقی ٲس وٕنہِ آسان تٔتی، یعنی وۄزجار اوس آسان مشرق سایڈٕ تٔتی، یورٕ ٲسٕکھ نٮ۪صٕف بانگ آسان پٔرمٕژ۔ اگر ہُہ مِلاک چھُ، ییٚمۍ کیٛاہ، ییٚمِس ووٚن، ژےٚ کیٛازِ پٔرٕتھ بانگ؟ دوٚپُن، چاٹس چھُنہ لیکھِتھ۔ چاٹس، یہِ چھُنہ مُختٔلِف۔ بیٚیہِ یہِ چاٹ لیوٚکھ، ہُہ لیوٚکھ، یہِ ہیٚکہِ اورٕ یورٕ تہِ گٔژھِتھ۔ اَصٕل چھُ تی یہِ فِقہ وَنان چھُ، اَتھ پٮ۪ٹھ نہ چھِ لَڑٲیی، نہ چھِ پارٹی بٲزی، نہ چھُ کِہیٖنۍ۔ وۄنۍ چھُ مسلہٕ یہِ کہِ تُہۍ کٔرِوا میٲنِس وَننَس پٮ۪ٹھ بروسہٕ کِنہٕ پنٛنٮ۪ن أچھَن پٮ۪ٹھ؟ اَصٕل کیٛاہ چھُ؟ پنٛنٮ۪ن۔ بیٚیہِ یَتھ پٮ۪ٹھ تۄہہِ اطمینان۔ اگر تۄہہِ بٲنٛگۍ سٕنٛدِ بانٛگہِ پٮ۪ٹھ اطمینان، تۄہہِ چھُو بٲنٛگۍ تیُتھ، تۄہہِ چھُو مطمئن أمِس بٲنٛگِس پٮ۪ٹھ، یہِ چھُ وقتس پٮ۪ٹھ بانٛگ، بسم اللہ، أمِس تو کٔرۍتو۔ اگر تۄہہِ کُنہِ کیلنڈرس پٮ۪ٹھ، اَمہِ کِس کیلنڈرس پٮ۪ٹھ یُس ٹایم آمُت دِنہٕ چھُ، اَتھ پٮ۪ٹھ تۄہہِ اطمینان بیٚہوان چھُو، یا تَتھ ادارس پٮ۪ٹھ ییٚمہِ ادارن یہِ کیلنڈر کوٚڑمُت، بسم اللہ کٔرۍتو۔ پگاہ پرٛژھنو نا تۄہہِ، تۄہہِ کِتھ کٔنۍ گوٚو اطمینان؟ تَتہِ ما پرٛژھن کیلنڈر وٲلِس؟ ییٚلہِ پگاہ روزِ محشر کھڑا کرن، پرٛژھن کٔمِس؟ مےٚ پرٛژھن، ژےٚ کوٚڑُتھ کیلنڈر؟ مےٚ پرٛژھن، ژےٚ کَتہِ کوٚڑ کیلنڈر؟ مےٚ کوٚڑُکھ ییٚتہِ نَس، ییٚمہِ ادارٕ مۄکلیو۔ ژےٚ کِتھ کٔنۍ کوٚڑ تٔمۍ سٕنٛدِس کیلنڈرس پٮ۪ٹھ بروسہٕ؟ مےٚ حظ گوٚو اطمینان۔ کِتھ کٔنۍ گوٚو اطمینان؟ ژےٚ چھُے زانٛہہ وُچھمُت؟ یُس أمۍ ٹایم چھُ لیوٚکھمُت، ژےٚ چھُے شرعی حساب وُچھمُت؟ ژٕ ہٮ۪کَکھ نا وُچھِتھ؟ یِم سوال چھِ۔ وۄنۍ یِم کیلنڈر آے، یِم میٖقات الصلوٰۃ آے، یِم آے لُکن ہٕنٛدِ سہوٗلیت خٲطرٕ۔ یہِ چھُنہٕ کانٛہہ شرعی حُکما پٮ۪ٹھٕ۔ یِم وۄنۍ چھُ مسلہٕ اکھ چیٖز، بہٕ چھُس بعنوانِ عام انسان، مےٚ چھُ برونٛٹھ کنہِ کیلنڈر یِوان۔ بہٕ چھُس أمِس وَنان، ہے، مےٚ ہسا چھُ آز تام بوٗزمُت فقہ لحاظ، ژےٚ کِتھ کٔنۍ چھُے وُچھمُت؟ ژےٚ چھُے پانہٕ وُچھمُت، ژےٚ چھُے کیلنڈر تعیٖن کوٚرمُت؟ ژٕ چھُکھ پانہٕ ؤری کِس ؤریَس پھیریومُت پرٛٮ۪تھ مغربس، پرٛٮ۪تھ صُبحس، پتہٕ چھُے ژےٚ ٹایم نوٹ کوٚرمُت، تَمے حساب چھُے ٹایم دیُتمُت۔ مثلاً کٔشیٖرِ ہُنٛد، سرینگرُک، بارہمولہُک، بانڈی پورُک، لداخُک، یُس ژٕ کٔشیٖرِ ہُنٛد بناوان چھُکھ، ژٕ چھُکھا یِمن پھیوٗرمُت؟ گوٚو، أمۍ آسہِ ژۄن پانٛژن ؤرین تیٚلہِ محنت کٔرمٕژ، پتہٕ بنوومُت آسن کیلنڈر۔ دَپان چھُ، نا، بہٕ نسا چھُس نہٕ پھیوٗرمُت۔ تیٚلہِ کِتھ کٔنۍ کوٚڑ؟ یہِ جواب کٔمِس دیُن؟ ییٚمۍ یہِ میٖقات الصلاۃ کوٚڑ، کِتھ کٔنۍ کوٚڑُتھ؟ بہٕ گژھٕ نا أمِس پرٛژھُن، کیٛازِ مےٚ چھُنہ روزٕ کٔمۍ سٕنٛدۍ چھِ داوَس پٮ۪ٹھ؟ تِم چھِنہ میٛانہِ۔ مےٚ چھُ ڈاکھ کوٚرمُت صُبحہٕ پٮ۪ٹھٕ، شامَن گژھٮ۪م 1 مِنَٹ ہیوٚر، صُبحن آسہِ نہٕ روزَے۔ ٹھیٖک چھا؟ صُبحٲے چھُ سحر ترٛاوُن۔ بہٕ چھُس ترٛاوان تَمہِ ساتہٕ کہِ پَگاہ لَگہِ مےٚ پَتہ، اَمہِ ساتہٕ اوس سحر 2 مِنَٹ برونٛٹھ، مۄکلیو روزَے۔ ماہِ رمضان چھُ خصوٗصی رٮ۪تھ، ییٚمہِ دۄہ چھِ دِقت ژٔر، باقیَن دۄہَن چھِ نٮ۪مازِ صُبح پَرٕنۍ۔ نٮ۪مازِ صُبح چھِ افضل صبح صادق منٛز۔ تَمہِ پَتہٕ ہیٚکِو تُہۍ ییٖتِس کالَس آفتاب کھسہِ۔ مگر آز ما چھِ نٮ۪مازٕے یٲژ؟ آز چھُ روزٕ تہِ۔ 1 مِنَٹ برونٛٹھ کوٚر مےٚ روزٕ افطار، یُس مغربِ شرعی اوس، مۄکلیو۔ دُہٕچ محنت گٔے کۄلہِ۔ باقیَن دۄہَن نٮ۪مازِ اگر بہٕ اَوَلہِ وقتہٕ پَرٕ، بہتر چھُ، اگر نہٕ پَرٕ، مسلہٕ چھُنہٕ کٕہٕنۍ مسلہٕ۔ وۄنۍ کیٛاہ چھُ اَتہِ نَس؟ اَکھ عام اِنسانَس تہِ اگر تُہۍ گٔژھِو، تٔمِس ؤنِو، ہے، یہِ ہسا پھسے، یا چھُ پانہٕ کَرُن، یا چھُ کٲنٛسہِ ہٕنٛدِس وَننَس پٮ۪ٹھ کَرُن۔ اَتھ چھُ سیوٚد وَنان، احتیاط کٔرِو۔ سیوٚد تہٕ صاف۔ ییٚلہِ نہٕ پَتہ آسہِ، ییٚلہِ ڈاوُٹ گژھان دۄن ژۄن منٛز، تیٚلہِ کیٛاہ چھُ کَرُن؟ احتیاط۔ احتیاط کیٛاہ گوٚو؟ دۄشوَے سایڈ بَچٕنۍ۔ دۄشوَے سایڈ بَچٕنۍ۔ نہ گژھِ سحر تیٖتِس کالَس کھیوٚن کہِ تَتھ گژھِ پَگاہ یہِ شک یی، مےٚ ما کھیوٚو دۄہَس منٛز یہِ۔ نہ گژھِ افطار تیوٗتاہ برونٛٹھ کَرُن کہِ پَگاہ گژھِ مےٚ پَتہ لَگن، وُنہِ اوس سُہ دۄہ یِتھَے کٔنۍ۔ اَتھ منٛز چھُ احتیاط، اصالۃ الاحتیاط۔ مجتہدین کرام یِم اَسہِ فقہی مسلہٕ وَنان چھِ، تِم تہِ وَنان، دَپان، یُتھُے بانٛگ پٔرِو، صُبحٕچ بانٛگ، مثلاً ییٚلہِ تُہۍ وٕچھِو نا، یہِ بانٛگ گٔے وۄنۍ، 5-8 مِنٹہِ پَتہٕ پٔرۍزیو بانٛگ۔ گٔژھِو پھِرِو رِسالہٕ وٕچھِو، رہبر معظم سٕنٛدِ رِسالَس چھا لیکھِتھ کِنہٕ نہٕ۔ اگر بہٕ بانٛگ پَرٕ، وۄنۍ کُس مےٚ دیٖتو وۄنۍ پَرنہٕ، وۄنۍ پَرٕ ہا جلدی 8 مِنٹ برونٛٹھ شۄنٛگو۔ گۄڈٕ چھُ وٕچھُن، ییٚمہِ پٮ۪ٹھ یہِ بانٛگ گٔے، أمِس چھا پوٗرٕ پَتہ اَمے ساتہٕ اوس۔ بہتر چھُ، ییٚلہِ بانٛگ تۄہہِ گژھیو، ایرانَس منٛز چھِ وَنان، ییٚلہِ تۄہہِ ٹی وی یَس پٮ۪ٹھ، ریڈیوَس پٮ۪ٹھ بانٛگ گژھنو، 6 مِنٹ، 7 مِنٹ، 8 مِنٹ، 9 مِنٹ، 10 مِنٹ ترٛٲیزیو برونٛٹھٕے سحر۔ کیٛازِ؟ احتیاط چھُ۔ یُتھ نہٕ أمۍ بانٛگ آسیو ژیٖرۍ پٔرمٕژ تہٕ تُہۍ گٔژھِو اَمہِ تَل۔ احتیاط۔ یہِ چھُ احتیاط۔ ہو، یِمن پرٛژھو أسۍ، تۄہہِ کَتہِ حظ أنِو یہِ؟ یہِ چھُنہ تۄہہِ سوال کَرُن۔ تُہۍ چھِو سوال کران، ہے، یَتھ حظ چھِ 10 مِنٹ فرق۔ سُہ چھُ تۄہہِ تورٕ سوال کران، ژےٚ چھے پتہ صبح صادق کیٛاہ گوٚو؟ ژےٚ چھے پتہ مغرب شرعیہ کیٛاہ گوٚو؟ پھسیو۔ ژٕ ہٮ۪کَکھ نہٕ أمِس جواب دِتھ کِہیٖنۍ۔ یِمن چھُ اَسہِ پرٛژھُن، تۄہہِ کَتہِ أنِو؟ اگر تۄہہِ پننٮ۪ن کیلنڈرن پٮ۪ٹھ یہِ سحر تہٕ افطار لوگوُ، یہِ کَتہِ آو؟ تۄہہِ چھُوا پانہٕ کوٚرمُت؟ نہ، تیٚلہِ کَتہِ اوٚن؟ یِم وَنان اَسہِ کَتہِ اوٚن؟ وٕنکیٚس چھِ مُختٔلِف اِدارٕ یِم وٕنکیٚس یِم ٹایمِنگ دِوان چھِ، یِمو آسہِ تِمو اِدارو پٮ۪ٹھ اوٚنمُت۔ علمِ نجوٗمَس منٛز چھِ اَتھ پانہٕ ؤنۍ فرق، 18 پٮ۪ٹھ 20 ڈگری تام۔ گوٚو تَتہِ تہِ چھُ یہِ ہیوٚر بۄن، تَتہِ تہِ ہیٚکہِ نہٕ یہِ اَکھ چیٖزا دِتھ۔ آ، وۄنۍ چھُ أکۍ ووٚن أکِس جایہِ پٮ۪ٹھ، أکۍ ووٚن بیٚیِس جایہِ پٮ۪ٹھ، أکۍ ووٚن بیٚیِس جایہِ۔ سُہ اِدارٕ کُس چھُ پَنُن مبنا بَناوان، کُس چھُ پَنُن بُنیاد بَناوان، سُہ چھُ تَتھ پٮ۪ٹھ پَنٕنۍ ٹایمِنگ دِوان۔ مےٚ کوٚرُکھ سوال، ژےٚ حظ دِژ کیٛاہ تام نٔو ٹایمِنگ اکھ کیٛاہ تام۔ مےٚ دوٚپ، مےٚ نا پانَس پَتہ صُبح کر گژھان تہٕ شام بہٕ کۄس ٹایمِنگ دِمہٕ۔ دوٚپُکھ، ہے، ییٚتہِ درٛاو۔ مےٚ دوٚپ، مےٚ دِژ ٹایمِنگ، سۄ دِژ نہٕ مےٚ یۄہَس کینٛہہ، یہِ دِژمٕژ پَرُس، چوٗنٛکہِ اَسہِ چھُ پَرُسُک مٔشراوان پَتہٕ پَکان برونٛٹھ کُن۔ اِنشاء اللہ نَیہِ ؤری تہِ آسَن بیٚیہِ سوال یِمَے۔ پَرُس تہِ گٔے، پَرُس، یہِ چھُ پَرُسٕچ ٹایمِنگ۔ پیٲرِس بَنٲو اَسہِ کیلنڈر۔ مےٚ چھُ عزیٖز برادر حجت الاسلام جناب مولانا اشرف صٲب، تِم چھِ بسان شالی۔ ہو، تٔمۍ کوٚر اعتراض، دوٚپُن، ژےٚ کِتھ کٔنۍ دِژٕتھ ٹایمِنگ؟ ژےٚ کَتہِ چھے پَتہ؟ ژےٚ چھُے چَک کوٚرمُت کُنہِ جایہِ؟ دوٚپُس، نہ۔ دوٚپُن، ژےٚ کِتھ کٔنۍ دِژٕتھ ٹایمِنگ؟ اَتھ پٮ۪ٹھ زَن گوٚو افطار، زَن اوسُے نہٕ۔ روزٕ دۄہ کٔمِس کھوٚت؟ مےٚ چھُنہٕ سَنیومُت اَتھ منٛز کینٛہہ، دٔلیٖل کیٛاہ چھِ؟ لوٚگ بحث۔ تِمو أنۍ پَنٕنۍ دٔلیٖل۔ اصالت الاحتیاطس پٮ۪ٹھ گوٚو بحث۔ اوترٕ تہِ، یِمن اوترٕ تہِ۔ مےٚ دوٚپ، نہ، یہِ چھُنہٕ سہل چیٖزا کینٛہہ۔ مےٚ چھِ بوٗزمٕژ کینٛہہ رِوایت، کینٛہہ سیٖرت پنٛنٮ۪ن گَرِکٮ۪ن ہِنٛز، اسلافن ہِنٛز۔ یہِ آیہِ مےٚ تَتھ برابر۔ مےٚ دوٚپ، نہ، یہِ چھُنہٕ کینٛہہ۔ کیٛازِ آغہٕ صٲب ییٚلہِ نٮ۪ماز شام پَرنہِ اوس گژھان، بٲنٛگۍ ٲس آسان بانٛگ پٔرمٕژ، نٮ۪صفہٕ کھۄتہٕ ژٔر، تَمہِ پَتہٕ اوس سُہ گَرِ نیران۔ تہٕ مےٚ دوٚپ، یَتھ چھُ کیٛاہ تام؟ دوٚپمَس، دٔلیٖل کیٛاہ؟ دوٚپُن، گۄڈٕ چھُ یِمن پرٛژھُن، تۄہہِ کَتہِ اوٚنوٕ؟ أسۍ ٲسۍ وَنان حُسینی کیلنڈر پٮ۪ٹھ۔ گۄڈٕ چھُ وٕچھُن حُسینی کیلنڈرس اوریجن چھُ کیٛاہ، یہِ میٖقات الصلاتُک کیٛاہ چھُ۔ تَمہِ پَتہٕ چھُ تحقیٖق کَرُن، تِم کَتھ سۭتۍ چھِ بیٚہوان۔ وٕچھ سا، مےٚ وَن ژٕ ژھٔٹِس منٛز دٔلیٖل کیٛاہ گٔے۔ دوٚپُن، یورٕ چھُ بیٛاکھ اَکھ اِدارٕ کَڑان۔ اطمینان چھُ بوٚڑ چیٖز۔ سُہ کُس چھُ؟ سُہ چھُ قُمَس منٛز آیت اللہ العظمیٰ سید علی سیستانی حفظہ اللہ سُنٛد دفتر۔ تِمن چھُ اکھ ادارٕ تتھ منٛز نجوم، ییٚتنس مٲہِرِ علمِ فلکیات تہِ بیٚہوان چھِ تہٕ فقیہ تہِ بیٚہوان چھِ۔ یِم چھِ پانہٕ ؤنۍ بِہِتھ کران بحث مُباحثہٕ، پتہٕ چھِ یِم کڑان اکھ چارٹ اکھ کہِ یہِ ہسا گژھِ ٹایمِنگ صُبحٕچ، یہِ گٔے شامٕچ، ییٚتہِ 10 مِنٹ برونٛٹھ ترٛٲیِو سا سحر یا 8 مِنٹ برونٛٹھ ترٛٲیِو سا سحر۔ تہٕ اتھ ہسا چھُ اکھ چیٖز کہِ سند چھس۔ سند چھس یہِ کہِ یہِ چھُ أکِس مجتہد سٕنٛدِ نظرِ تحت گژھان۔ اگر أسۍ احتیاطس پٮ۪ٹھ عمل کرو، بہتر چھُ اتھ پٮ۪ٹھ عمل کرُن۔ مےٚ دوٚپمَس، بسم اللہ، اَسہِ تُل پرسہٕ پٮ۪ٹھٕ یُہُس تہِ لگوو اَسہِ سُے چھُ پَکان۔ تۄہہِ چھُو نہٕ مےٚ سوال، تۄہہِ چھُو وٕچھُن تۄہہِ کَتھ پٮ۪ٹھ چھُو اطمینان گژھان۔ یہِ چھُنہٕ کانٛہہ مسلہٕ۔ مےٚ گوٚو یَتھ پٮ۪ٹھ اطمینان کہِ آیت اللہ العظمیٰ سیستانی سٕنٛدِ دفتر پٮ۪ٹھٕ یُس یہِ نیرِ، یہِ ہسا آسہِ صحیح۔ مےٚ دیُت یہِ۔ بیٚیہِ دوٚپ مےٚ سا بمبی ہٕنٛدِ فلٲنۍ دفتر پٮ۪ٹھٕ یہِ آسہِ، گۄڈٕ پرٛژھتو گۄڈٕ تِمن، حالانکہِ مےٚ چھَنہٕ پتہ تِمن ہُنٛد، مےٚ نہ چھُ کٲنٛسہِ سوالٕے کوٚرمُت، نہ چھُ مےٚ کٲنٛسہِ پرٛژھمُتُے۔ گۄڈٕ پرٛژھتو تُہۍ، یِمن پرٛژھتوکھ، مُمکِن چھُ شاید یِمن آسہِ اَمہِ کھۄتہٕ بہتر۔ تہٕ ساروِیو کھۄتہٕ مُہِم چھُ تۄہہِ پَنُن۔ تۄہہِ چھُو پانہٕ وٕچھُن صبح صادق کر چھُ گژھان، مغرب شرعیہ کر چھُ گژھان۔ اَمہِ سۭتۍ چھَنہٕ، اَمہِ سۭتۍ یِم فیس بُک بَرٕنۍ پَتہٕ، مثلاً کیو ناچٲکیو سۭتۍ یِم بُرٕ کلام کَران، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ چھُ کھُلان اَکھ دروازٕ توہیٖنُک، یُس آز کل گژھان چھِ۔ اَمہِ سۭتۍ چھُ پَتہٕ حلال بَنان اَکھ أکِس خلاف توہیٖن تہٕ اِہانت۔ آز کٔر أکۍ، پَگاہ کَرِ بیٛاکھ، کٲلۍ کٮ۪تھ چھُ بیٛاکھ کَران۔ یہِ اَکھ مُہذب قوم چھُ بَنان پَتہٕ، یِم چھِ آسان اَکھ أکِس منٛز یَکسان۔ یہِ چھُ فقہی مسلہٕ، اَتھ منٛز چھَنہٕ نہ پارٹی آمٕژ، نہ چھُ کینٛہہ، یہِ چھُ فقہی مسلہٕ۔ تُہۍ گٔژھِو پگاہ، تُہۍ نیٖرِو شامن، تُہۍ وٕچھِو حمرۂ مشرقیہ کر گٔے زٲیِل۔ اگر سۄ زٲیِل گٔے 5:20، 6:20، بسم اللہ، تُہنٛدِ خٲطرٕ چھُ سُے۔ تۄہہِ کیٛاہ چھُو کیلنڈرن پیارُن؟ تۄہہِ کیٛاہ چھُو فلٲنِس پیارُن، فِستٲنِس پیارُن؟ آ، سوال چھُ، کنفیوجن چھُ دوٗر کرُن۔ کنفیوجن چھُ دوٗر کرُن۔ بہٕ چھُس گۄڈٕنیُک سوال کران، کنفیوجن گوٚو پرُس، پرُس پٮ۪ٹھ کیٛازِ گوٚو نہٕ وُنیُک تام دوٗر؟ نہ حظ، تۄہہِ کیٛازِ چھُو أزۍ یَتھ وَنان؟ نہ، سٲنِس کیلنڈرس چھُ ؤری کِس ؤرِیَس، سارنٕے کیلنڈرن چھُ ؤری کِس ؤرِیَس ٹایمِنگ آسان۔ یَتھ رٮ۪تس چھُ حساس آسان۔ یَتھ رٮ۪تس چھُ حساس، کیٛازِ روزٕ دۄہ چھُ دابس پٮ۪ٹھ لٔگِتھ۔ لہذا یِم سٲری چھِ اَتھ پٮ۪ٹھ یِتھَے کٔنۍ کران۔ بہتر چھُ پَنُن پان پانَے ٹھیٖک کرُن۔ بہتر چھُ پانَے وٕچھُن، یِم کیلنڈر تھاوٕنۍ بٔڑِتھ، یِتھ کٔنۍ برونٛٹھ بُزرگان وٕچھان ٲسۍ۔ بجایہِ کہِ اکھ أکِس توہیٖن کرو، گۄڈٕ روٗد نہٕ وۄنۍ یَتھ معاشرس منٛز، یعنی، محفوٗظ کٕہٕنۍ۔ یَتھ معاشرس منٛز روٗد نہٕ وۄنۍ محفوٗظ کٕہٕنۍ۔ ییٚتہِ چھِ مُجتہِد تہِ، تِمن تہِ توہیٖن، بٔنِم تہِ تِمن تہِ، عام انسان تہِ تِمن تہِ، عام انسان عٲلمس تہِ کران توہیٖن۔ وۄنۍ روٗد نہٕ یَتھ، مےٚ کریو واریاہ لٹہِ عرض، بہٕ حیثیت اکھ ادنا طٲلب علم۔ مےٚ ونیو ییٚتنس أکِس عٲلمس توہیٖن گژھِ، مےٚ تٔمِس عٲلمس سۭتۍ بنان آسہِ یا بنان آسہِ نہٕ، مےٚ تٔمِس سۭتۍ علمی اختلاف آسہِ یا نہ آسہِ، ییٚتنس تُہۍ بوٗزِو عٲلمس گٔے توہیٖن، تتھ مُقابلس منٛز روٗزِو کھڑا۔ یہِ چھنہٕ جان سُنت کہِ اکھ معاشرٕ کرِ أکِس عٲلمس توہیٖن۔ یہِ چھُ بالکل تِتھے کٔنۍ، أسۍ چھِ کم علم، أسۍ چھِ بیٚیہِ فیکلٹی ہٕنٛدۍ، یورٕ آسہِ کانٛہہ پروفیسر کُنہِ ڈپارٹمنٹُک، أسۍ بیٚہمو تٔمِس توہیٖن کرنہِ۔ اسلامن چھُنہٕ یہِ معاشرٕ بنوومُت۔ امہِ سۭتۍ کھُلیو باب اکھ۔ اڑیو کٔر ژھۄپہٕ، اڑیو ووٚن، اڑیو نی کنایہ، سٲری ؤتھۍ نہٕ سٲری۔ آز ووت وۄنۍ یوٚت پٮ۪ٹھ کال۔ بلکہِ یُتُے یوت نہٕ کینٛہہ، آز برونٛٹھ تقریباً کم و بیش 50-60 ؤری بنٲیِکھ ییٚتھۍ کٔشیٖرِ منٛز کارٹوٗن علماہن ہُنٛد۔ ییٚتھۍ کٔشیٖرِ منٛز۔ اڑٮ۪ن کھٔتۍ بڑٕ پسنٛد۔ تِمو پکنٲے تِم بڑٕ نہ اصل۔ دوٚپُکھ، یہِ ہسا گٔے روشن فکری ہٕنٛز علامت۔ کارٹوٗن کٔمۍ سٕنٛدۍ بناوٕنۍ؟ أکِس عٲلِم سٕنٛدۍ۔ مےٚ چھُ یہِ یاد، بہٕ چھُس ونان، تَنَے پٮ۪ٹھ گٔے کٔشیٖرِ منٛز توہیٖن علماہن ہٕنٛز شروٗع۔ یہِ بنیو وۄنۍ اکھ کلاس اکھ۔ ہے، یہِ ہسا چھُ والان دستہٕ، أمِس کیٛاہ چھُ تگان؟ ہو، ٹھیٖک چھُ، ژےٚ چھے نہٕ أمِس سۭتۍ برابری، ژےٚ چھے نہٕ أمِس علمس سۭتۍ برابری۔ یہِ گوٚو پنُن بحث۔ مگر اوٚت پٮ۪ٹھ ووت کتھ کہِ اکھ عام انسان تہِ چھُ وۄنۍ أکِس عٲلمس توہیٖن کران۔ ییٚلہِ چھُ اَسہِ حدیثن منٛز چھُ، اگر تُہۍ کُنہِ جایہِ بِہِتھ ٲسِو، یِم چھِ اَسہِ آدابِ اسلامی ؤنۍمٕتۍ، رسول اکرم صلی اللہ علیہ وآلہ وسلمس کُن چھِ منسوٗب یِم حدیث، کہِ اگر تُہۍ محفلہِ منٛز بِہِتھ ٲسِو، اورٕ یی عٲلِم، اورٕ یی عٲلِم، تھوٚد ٲسۍزیو وۄتھان، تھوٚد ٲسۍزیو وۄتھان۔ یہِ چھا عزت أمِس نفرس کِنہٕ أمۍ سٕنٛدِس علمس؟ تُہۍ چھِو سۄ جماعت یِمن سورُے علمس پٮ۪ٹھ چھُ، تۄہہِ چھُو وۄنۍ یہِ ہاوُن اَسہِ نِش کۭژاہ چھِ علمس قدر۔ ییٚلہِ تُہۍ عٲلِم جماعت منٛز اَژِو، تھوٚد ٲسۍزیو وۄتھان۔ ییٚلہِ عٲلِم کُنہِ جایہِ بِہِتھ ٲسۍزیو، زنٛگ ٲسۍزیو نہٕ بہراوان، بَڑِ ٲسۍزیو نہٕ کَتھ کران۔ یہِ کُس عٲلِم چھُ؟ یہِ چھا دستٲری یوت؟ یہِ چھا ابا کبا وولُے یوت؟ اگر تۄہہِ کانٛہہ سکالر، کانٛہہ پروفیسر، کانٛہہ انٹلیکچُول، جان عٲلِم اَتہِ نَس چھُ، چھُنہٕ سزاوار، چھُنہٕ جان تٔمِس برونٛٹھ کنہِ بد تہذیٖبی کرٕنۍ، تٔمِس برونٛٹھ کنہِ زنٛگہٕ ترٲوِتھ بِہُن۔ چھُنہٕ جان کہِ سُہ اکھ عٲلِم اَژِ محفِلہِ منٛز، لُکھ بیٚہن۔ یہِ چھُنہٕ جان۔ یہِ گٔژھِو پٔرۍزیو، یِم حدیث پٔرۍزیو، یِم چھِ نیٹس پٮ۪ٹھ واریاہ۔ عٲلِم ییٚلہِ مجلِس منٛز بِہِتھ آسہِ، چھُنہٕ جان اکھ أکِس کنس منٛز کتھ کرٕنۍ۔ یہِ چھُ عٲلِمس کمہِ سۭتۍ؟ یُس أمۍ علم حٲصِل کوٚرمُت، یہِ چھُ، مےٚ چھَنہٕ أمِس سۭتۍ برابری کینٛہہ، سُہ کرٕ بہٕ أمِس سۭتۍ بحث تہٕ وٕچھِ أمۍ سٕنٛدِس کُنہِ کارس پٮ۪ٹھ، طریٖقہٕ کارس پٮ۪ٹھ چھَنہٕ مےٚ برابری کینٛہہ۔ خوب، اگر مےٚ أمِس سۭتۍ کتھ آسہِ کران، بہٕ ونس، نہ حظ، یہِ طریٖقہٕ کار نہ حظ چھُنہٕ ژےٚ ٹھیٖک، مگر کِتھ کٔنۍ؟ کِتھ کٔنۍ؟ مےٚ کوٚر واریاہ لٹہِ عرض، مےٚ دوٚپ، ییٚتھۍ ممبرس پٮ۪ٹھ، ییٚتھۍ امام بارس منٛز، محرمس منٛز، غیر از محرم، مےٚ کوٚر عرض کہِ امیر المؤمنین علیہ الصلوۃ والسلام سُنٛد فرزند، سید الشہداء علیہ السلام۔ یِمن دۄشوٕنی چھُ اکھ دُشمن، امیر شام۔ امیر شام چھُ یِوان مدینہ بیعت ہینہِ یزید سٕنٛز۔ حسین علیہ السلام چھُ مجلس منٛز۔ یہِ چھُ سُے سید الشہداء، ییٚمۍ أمِس یزیدس خلاف پتہٕ کربلا برپا کوٚر۔ یہِ چھُ تٔمۍ سٕے یژھان خلیفہٕ بناوُن۔ أمِس کٔمِس چھِ تنقید کرٕنۍ؟ أمۍ سٕنٛدِس طریٖقہٕ کارس، بیٚیہِ أمۍ یُس نوٚو بنوومُت، برابر چھُس وَنان، یہِ چھُ شارب الخمر، یہِ چھُ فاسق، یہِ چھُ فاجر۔ کٔمۍ سُنٛد؟ مگر وَنُن کٔمِس چھُس؟ معاویہ چھُس نا وَنُن؟ یہِ چھُنہٕ أمِس وَنان، ژٕ چھُکھ فاسق۔ وۄنۍ ایھا الامیر، اے زِٹھِ، یُس ژٕ زیُٹھ یژھان چھَہَن بناوُن، سُہ چھُ یِتھ کٔنۍ۔ تہذیٖبٕچ رعایت کیٛاہ چھِ؟ مےٚ چھَنہٕ ژےٚ سۭتۍ برابری، مےٚ چھَنہٕ چٲنِس انتخابس سۭتۍ برابری، مےٚ چھَنہٕ چٲنِس طرزِ طریٖقس سۭتۍ برابری، مگر پنٕنۍ اخلاق تہِ مہ ترٛاو پتھر۔ کٲنٛسہِ چھَنہٕ مےٚ سۭتۍ برابری، مےٚ چھَنہٕ کٲنٛسہِ سۭتۍ برابری۔ اَمیُک مطلب گوٚو اخلاق چھِ پتھر ترٛاوُن۔ اگر تُہۍ اخلاقن کٲنٛسہِ تنقید کٔرِو، سُہ چھُ بہتر یہِ تُہۍ تٔمِس لیٚکھ ژٲرِتھ تنقید کٔرِو۔ کیٛازِ اگر تُہۍ تٔمِس نعوذ باللہ ناسزا ؤنِو، سُہ بوزِ نہٕ تُہٕنٛز تنقید، نتیٖجہٕ گژھِ تُہُنٛد یہِ وننُے گژھِ ضایع۔ اگر تُہۍ تٔمِس اصل پٲٹھۍ تنقید کٔرِو نا، عزت، یُس تنقیٖدُک اصوٗل چھُ، تُہۍ وٕچھِو تٔمِس ترِ فِکرِ، اگر تٔمِس ضمیٖر زِندٕ آسہِ، تٔمِس ترِ فِکرِ مےٚ گٔیہِ غلطی، تُہۍ چھِو نا سُدھارنہِ کران۔ یِم روزٕ چھِ اَسہِ ہیٚچھناوان اَسہِ کِتھ کٔنۍ چھُ زِندٕ روزُن، کِتھ کٔنۍ چھُ وۄتھُن، کِتھ کٔنۍ چھُ بِہُن۔ اگر ماہِ رمضان یی اَسہِ ہیٚچھناونہٕ، زانُن گژھِ سورُے چھُ گوٚو کۄلہِ۔ اَسہِ چھُ پانہٕ تلاش کرُن، کم سے کم گژھِ اَسہِ ماہِ رمضانس منٛز کینٛہہ ہیٚچھِتھ نیرُن، کینٛہہ گوٚژھ ترُن فِکرِ۔ پگاہ آسہِ عیٖد پٮ۪ٹھ بیٛاکھ لڑٲے۔ اَسہِ چھِ یِمے چیٖز آسان۔ یا چھُ بقول أکۍ، حالانکہ مےٚ وٕچھ سُہ طٲلبِ علم سٕنٛدِس اکاونٹس پٮ۪ٹھ، مےٚ چھَنہٕ پتہ تٔمۍ چھا لیوٗکھمُت کِنہٕ تٔمۍ چھُ کاپی کوٚرمُت۔ تُہۍ وٕچھِو حسرت کوٚت پٮ۪ٹھ چھِ أسۍ وٲتۍمٕتۍ۔ دوٚپُن، ہے، مثلاً اَسہِ بنایو اکھ ادارٕ، اَسہِ دَپیو عیٖز گژھن کُنُے، ییٚتہِ ہیٚتِن افطار تہٕ سحر اورٕ یورٕ گژھٕنۍ۔ واویلا چھُ اگر یہِ طٲلبِ علم، یہِ چھُ واویلا۔ مےٚ چھُ اَمہِ برونٛٹھ تہِ عرض کوٚرمُت، رہبر معظم انقلاب، آیت اللہ العظمیٰ، مرجع تقلید، ولی امر المسلمین، یہِ چھُ مرجع تہِ، یہِ چھُ حٲکِم تہِ۔ یہِ چھُ ونان، شیعن منٛز چھُ واریاہ مُشکِل اکھ عیٖد گژھان۔ یہِ کُس ونان؟ فقیہ۔ کُنہِ نتہٕ کُنہِ زمانس منٛز آسہِ اکھ نفر، ییٚمِس میانٮ۪ن باقین مجتہدن مبناہس سۭتۍ اختلاف آسہِ، سُے اکھ نفر کٔرتن الگ عیٖد مقرر۔ یہِ چھُ فقہی مسلہٕ، یہِ چھُنہٕ کٲنٛسہِ ہُنٛد ذاتُک مسلہٕ کِہیٖنۍ۔